أعوذ بالله من الشیطان الرجیم بسم اللہ الرحمن الرحیم السلام علیکم ٹاٹھیو بچو رات بجے اس یہ پویم اکھ یو آر اولڈ فادر ولیم گۄڈنیُک پاٹ بجاو اسہِ یوٚتانیتھ آز پرو أسۍ انشاء اللہ امیُک دوٚیِم پاٹ آز پرو أسۍ نِمجے پٮ۪ٹھ یعنی یہِ چھُ مول تہٕ مٲلِس تہٕ گوٚبرِس درمیان یُس سُہ گُفتگوٗ چلان اوس یعنی نِچو اوس کران مٲلِس سوال گۄڈٕ پَرو أسۍ یہِ نہ سۭتی سۭتی وَنہٕ بہٕ سۭتۍ سۭتۍ وَنہٕ بہٕ مانے تہِ اِنشاء اللہ یوٗ آر اولڈ سیٹ دَ یوٗتھ اینڈ یور جاز آر ٹوٗ ویٖک فار اینی تھِنٛگ ٹَفر دین سیوٗٹ یٹ یوٗ فِنِشڈ دَ گوس وِد دَ بونس اینڈ دَ بیٖک پرٛے ہاو ڈِڈ یوٗ مینیج ٹُو ڈوٗ اِٹ کیٛاہ دوٚپنَس أمۍ لٔڑکَن دوٚپنَس أمۍ دوٚپ پنٛنِس أمِس مٲلِس پنٛنِس أمِس والِد صٲبَس ووٚنُن یوٗ آر اولڈ ژٕ چھُکھ بٔڑٕ سیٹ دَ یوٗتھ أمۍ جوان ووٚنَس أمۍ لٔڑکَن ووٚنَس ژٕ چھُکھ بٔڑٕ اینڈ یور جاز آر ٹوٗ ویٖک فار اینی تھِنٛگ ٹَفر دین سیوٗٹ دوٚپمَس چٲنۍ یِم جَبرٕ چھِ یِم ہَسا چھِ واریاہ کمزور گٔمٕتۍ جَبرٕ کیٛاہ گٔے یِم أڑمہٕ یعنی یِم چھِ واریاہ کمزور گٔمٕتۍ ژٕ کِتھ کٔنۍ ہٮ۪کَکھ یِم چیٖز یِم أڑجہِ یِم دٔڑۍ چیٖز کھٮ۪تھ فار اینی تھِنٛگ ٹَفر دین سیوٗٹ دوٚپمَس یہِ ہسا گژھِ چانہِ خٲطرٕ سخ مُشکِل کیٛاہ گژھِ چانہِ خٲطرٕ مُشکِل سیوٗٹ کَتھ چھُ وَنان سیوٗٹ چھُ وَنان اَکھ سُہ چیٖز یعنی اَکہِ قٕسمُک چربی وَنوس چربی وَرٲے ہسا ہٮ۪کَکھ نہٕ ژٕ کِہیٖنۍ ژٔپِتھ یٹ یوٗ فِنِشڈ دَ گوٗس مگر ژےٚ ہسا کٔرٕتھ یہِ گوٗس ختم یعنی یہِ أنٛز گوٗس کَتھ چھُ وَنان گوٗس چھُ وَنان أنٛزَس دوٚپمَس یہِ أنٛز أنٛز کوٚرتَن ژےٚ ختم وِد دَ بونٕز اینڈ دَ بیٖک دوٚپمَس ژےٚ برٛونٛہہ یہِ یِتھَے کٔنۍ ژےٚ کھیوٚتھَن یہِ أڑجہِ ؤڑجہِ ژوٗنٛژھ ژوٗنٛژھ ہٮ۪تھ ژےٚ کھیوٚتھَن یہِ کَلہٕ بَلہٕ ہٮ۪تھ ژےٚ برٛونٛہہ یِتھَے کٔنۍ ییٖتیٛاہ دَنٛد کَتہِ چھِ ژےٚ دٔرۍ پرٛے ہاو ڈِڈ یوٗ مینیج ٹُو ڈوٗ یہِ ژےٚ کِتھ کٔنۍ کوٚرُتھ یہِ أمۍ کیٛاہ دیُت نہٕ جواب أمۍ دیُت نہٕ جواب اِن ماے یوٗتھ سیڈ ہِز فادَر أمۍ مٲلۍ دیُت نہٕ جواب دوٚپمَس گوٚبریا بوز ییٚلہِ بہٕ جوان اوسُس کیٛاہ اوسُس آی ٹُک ٹُو دَ لا بہٕ اوسُس دۄہَے کیٛاہ کوٚت گژھان بہٕ اوسُس گژھان کوٹَس منٛز کوٚت اوسُس گژھان یہِ ووٚن أمِس یہِ ووٚنُس أمۍ ڈایلاگ کیٛاہ ووٚنَس یہِ ووٚنُس أمۍ ڈایلاگ آی ٹُک ٹُو دَ لا اینڈ آرگیوٗڈ ایٖچ کیس وِتھ ماے وایف اینڈ دَ مَسکیوٗلَر سٕٹرٛنٛگٕتھ وِچ اِٹ گیو ٹُو ماے جا ہیز لاسٹ دَ رٮ۪سٹ آف ماے لایف وٕچھ ییٚلہِ کیٛاہ ووٚنُس أمۍ دوٚپمَس گوٚبریا ییٚلہِ بہٕ جوان اوسُس پَتہ اوسُس بہٕ چانہِ ماجہِ سۭتۍ یعنی أمِس پنٛنہِ خانٛدارنہِ سۭتۍ اوسُس بہٕ کیٛاہ کَران بحث اوسُس بہٕ کَران کوٹَس منٛز ییٚلہِ مےٚ بحث اوس چَلان اور تَتہِ اوس مےٚ پٮ۪وان بحث کَرُن چانہِ خانٛدارنہِ سۭتۍ ییٚلہِ تٔمِس سۭتۍ مےٚ کانٛہہ لَڑٲے ٲس گژھان پَتہٕ اوسُس بہٕ تَس سۭتۍ بحث کَران کرٛٮ۪ک ٲسۍ کَران اور اینڈ دَ مَسکیوٗلَر سٕٹرٛنٛگٕتھ مگر اَمہِ سۭتۍ ہَسا یُس یہِ مَسٕل مَسکیوٗلَر مَسٕل گٔے یِم جَبرٕ یِم چھِ یعنی یِم کیٛاہ چھِ وَنان اَتھ یِم أڑمہٕ چھِ یِم ہا گٔے مےٚ تیٖژاہ مضبوٗط وِچ ایٹ اِٹ گیو ٹُو ماے جا اَمہِ سۭتۍ ہَسا گٔے مےٚ مضبوٗط ہیز لاسٹ اِز دَ رٮ۪سٹ آف ماے لایف گوٚو اَمہِ سۭتۍ ییٚلہِ یِم مضبوٗط گٔے مےٚ یِم روزِ میٛانہِ زِندگی بَر ہٮ۪س روزِ مےٚ یِم پَتہٕ مضبوٗط تَوَے چھُس بہٕ وٕنۍکٮ۪نَس یِم أڑجہِ ؤڑجہِ ہٮ۪کان کھٮ۪تھ کیٛاہ ووٚنُس پَتہٕ یوٗ آر اولڈ سیٹ دَ یوٗتھ دوٚپمَس ژٕ چھُکھ بٔڑٕ کیٛاہ چھُکھ بیٚیہِ دوٚپمَس ژٕ چھُکھ بٔڑٕ وَن وُڈ ہارڈلی سَپوز دیٹ یُوَر آیِز واز سِٹیڈی ایز اِوَر دوٚپمَس کانٛہہ ہیٚکی نہٕ ژےٚ پہچان کٔرِتھ مان ژٕ کانٛہہ ہیٚکی نہٕ ژےٚ چون تَوَجہ ہیٚکہِ نہٕ مُتوجہ کٔرِتھ کیٚنٛہہ کیٛاہ دوٚپمَس ژےٚ ہیٚکہِ مان ژٕ ژےٚ ہیٚکہِ نہٕ کانٛہہ چون ہیٚکہِ نہٕ کانٛہہ سوٗنٛچتھٕے کہِ ژےٚ چھی ییٖژاہ أچھ یوٗتاہ گاش چھی ژےٚ یا یوٗتاہ چھُکھ ژےٚ مضبوٗط ژےٚ کُن سَنہِ نہٕ کانٛہہ یَٹ یوٗ بیلَنس اینڈ ایٖل آن دَ اینڈ آف یُوَر نوز دوٚپمَس مگر وٕنۍ تہِ ہَسا چھُکھ ژٕ کیٛاہ تِتھَے کٔنۍ ایٖل کیٛاہ گوٚو گوٚبرو ایٖل چھُ وَنان کَتھ ایٖل گوٚو اَکھ یہِ چھِ گاڈ اَکھ کیٛاہ چھِ گاڈ اَکھ نرم گاڈ اَکھ یہِ چھُ پٮ۪وان یعنی أمۍ سُنٛد یہِ اوٚڑ کَلہٕ یُس آسان چھُ کَلہٕ یہِ چھُ پٮ۪وان ترٛٲیِتھ ژھُن باقٕے چھِ یہِ نرم آسان ایٖل گٔے بام مٔچھلی چھِ أمِس وَنان اینٛڈ وَٹ میڈ یوٗ سو اَوفُلی کَلیوَر کوتاہ چالاک چھُکھ ژٕ ہورٕ چھُکھ ژٕ واریاہ بٔڑ باسان مگر یورٕ چھُکھ ژٕ أنٛدرٕ واریاہ مضبوٗط چٲنۍ جَبرٕ چٲنۍ گاش یا چھِ سورُے مضبوٗط پَتہٕ کیٛاہ ووٚنُس جواب آی ہیو آنسٲڈ تھری کوسچَنٕز اینٛڈ دیٹ اِز اینَف دوٚپمَس گوٚبریا مےٚ دیُتمَے ژےٚ ترٛٮ۪ن سوالَن ہُنٛد جواب ٹھیٖک حظ چھُ یا چھِ کٲفی مےٚ دیُتمَے ژےٚ جواب سیٹ اِز فادَر مٲلۍ ووٚنُس
ڈونٛٹ گِو یُوَر سیلف ایٲرٕس، پنٛنِس پانَس منٛز دِ توٗل کینٛہہ، یعنی پَنُن پان مہٕ زان ژٕ ہواسٕے منٛز کینٛہہ، ژٕ مہٕ زان پَنُن پان افلاطوٗن کینٛہہ، ژٕ چھُکھ پنٛنِس پانَس زانان کُسنٕے بَلاے. یہِ کَتھ چھِ وَنان مول وَنان نِچَس. ڈوٗ یوٗ تھِنٛک آی کین لِسَن آل ڈے ٹُو سَچ سِٹٕف، ژےٚ چھِ یا باسان کہِ مےٚ بوٗز نہ مےٚ بوٗز یہِ چٲنۍ چون یہِ بَکواس دۄہَس، یہِ دۄہَس چھا مےٚ یہِ چون دۄہَس چھا مےٚ یہِ چون بَکواس یہِ بوزنُے. بی آ گژھ دَفا اَکہِ قٕسمہٕ ووٚنُس دَفا جاو، ییٚتٮ۪تھ وَنو أسۍ یِتھَے کٔنۍ، دوٚپمَس نیر سا ژَل سا باغ جاو، بی آو گوٚو باغ ژَلُن، دوٚپمَس نیر سا دَفا گژھ، آر آی وِل کِک یوٗ ڈاوُن سِٹیر، نہ ترٛاوٕے بہٕ لَتھ ژھٕنِتھ ہیرِ ڈُلہٕ. اِنشاء اللہ بیٚکِس بیٚکہِ دۄہ کَرو أسۍ اِنشاء اللہ یَتھ ییٚمِچ اٮ۪گزَرسایز. باقٕے وَسَلام.